الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو، class third, subject Kashmiri, date 21/10/2020، topic revision. Class topic چھُنہٕ ریویژن کینٛہہ، ٹاپک چھُ لالٕچ، اتھ چھُ گژھان وٕنکیٚس ریویژن، یہِ چھُ پوٚرمُت۔ گوٚبرو، وۄنۍ پوٗرٕ پٲٹھۍ، پوٗرٕ پٲٹھۍ تھٲیزیو یوکُن خیال۔ دَپان یِم ٲسۍ برٛٲرۍ جورا، أکِس اوس ناو، اکھ اوس سفید تہٕ بیٛاکھ کرٛہُن۔ دۄنوَے ٲسۍ بۄچھِ ۂتۍ۔ دۄنوَے درٛاے کھٮ۪ن چٮ۪ن ژھارنہِ۔ سمجھ چھُوا یِوان؟ رٮ۪تہٕ کول اوس۔ گامہٕ وٲلۍ ٲسۍ دوٗر کھہَن منٛز کٲم کران۔ سمجھ چھُوا یِوان؟ یعنی تھل ٲسۍ لاگان۔ برٛاریو زوٗن گرن منٛز چھُنہٕ، گرِ چھُنہٕ آسان تہِ اتھ ٹایمس منٛز کانٛہہ۔ رسے ژاے أکِس گرس منٛز، اتہِ اوس نہٕ کانٛہہ نفرے۔ اتہِ اوس کِچنس دروازٕ ووٚتھُے، ژاے دروازٕ کِنۍ اندر تہٕ أکِس بانس منٛز ٲس ژامن۔ برٛٲرۍ تُلۍتن یہِ ژامن تہٕ کھٲلۍتن پچھس پٮ۪ٹھ۔ سمجھ چھُوا یِوان؟ پچھس پٮ۪ٹھ کھٲلِکھ ژامن۔ بوٗزوا میانیو گوٚبرو؟ کرٛہِنۍ برٛٲرۍ، اچھا، کرٛہِنۍ برٛٲرۍ ووٚن سفید برٛٲرِس، "وٕچھ سا بایا، ژامن لٔب مےٚ، یعنی ژامن أنۍ مےٚ، مےٚ سا واتہِ زیادٕ ہن۔ تہٕ ژامن لٔب مےٚ، مےٚ دِ بوٚڑ حصہٕ۔" دَپان چھُس کرٛہُن برٛور، "مےٚ دِ سا بوٚڑ حصہٕ۔" سفید برٛٲرۍ ووٚننَس، "میانہِ بایا"، سفید برٛور ووٚننَس واپس، سفید برٛور نہٕ مانان اورٕ، کرٛہُن نہٕ مانان یورٕ۔ أتھۍ منٛز مِلوُکھ جِٹھۍ، یعنی لڑٲے کٔرٕکھ۔ اکھ أکِس وٲلِکھ زٕل تہٕ دۄنوَے گٔے گوٚبُر میانیو چھۄکہٕ لد۔ برٛٲرۍ روٗدۍ ژوٚونَس سۭتۍ آوٕرۍ تہٕ ہۄپٲرۍ پیٚیہِ أکِس گانٹہِ ژامنہِ پٮ۪ٹھ نظر۔ برٛاریو ییٚلہِ پانہٕ ؤنۍ لڑٲے کٔر، گانٹہِ پیٚیہِ پیٚٹھۍ کِنۍ نظر ژامنہِ پٮ۪ٹھ، تٔمۍ دیُت جوٗنٛٹھ، ژٔج سٲرٕے ژامن ہٮ۪تھ۔ برٛاریو ییٚلہِ یہِ وُچھ تہٕ پَشتووُکھ۔ اکھ خۄداے لڑٲے کٔر۔ دوٚپُکھ، "ہاے، أسۍ کۭتیٛاہ لالچی، اکھ گٔے چھۄکہٕ لد، بیٚیہِ روٗد فاقے۔" یِہوٚے یی گژھان چھُ لالچی اِنسانَس، لالچ گژھِ نہٕ زِندگی منٛز زانٛہہ کَرٕنۍ۔ تہٕ اللہ تعالیٰ تھٲوِنو وارٕ کارٕ، اَز گوٚو۔